وندٕ جان شاہس۔ گوٚو سہیلیا شر۔ وۄنۍ کون وندٕ جان شاہس۔ صلوات پٔرِو۔ گوٚو سہیلیا زیورا جانشینا، جانشینا۔ گوٚو کیٛاہ جان حضرت سُنٛد جانشینا، صلوات پٔرِو۔ آو پرٛتھ اوے غم برس غمس تہٕ خدا کٔرِنو یہِ سمُن قبوٗل۔ حضرت زہرا لٲگِنو مٲلِک۔ ووٚنُن موٚکُر زُو، دَپان ریٚش ژَٹو پردیس، تٔمِس ژوٚل نہٕ تَتہِ کینٛہہ ناو۔ وۄنۍ چھَنہٕ کَتھٕے۔ اگر تُہۍ تقلیٖدس ژھٕنِو تہٕ پٲروی کار چھُو امام جعفر صادق سٕنٛدِ۔ اگر چھُو، تۄہہِ گژھیو ہتک، تیٚلہِ چھُنہٕ یہِ سپیکر جٲیز لاگُن۔ اگر کُنہِ کِتابہِ منٛز تُہۍ مےٚ ثٲبِت دِیِو کٔرِتھ، ییٚتی کُنہِ کِتابہِ منٛز چھُ لیکھِتھ، اسلامس منٛز چھُ کٲنٛسہِ اذیت دیُن ثواب، بہٕ درٛاو مرثی پرنہِ أزکہِ پٮ۪ٹھ۔ مرثی چھِ پرنہِ پایمس کِس۔ تُہۍ بوٗزِو میٲنۍ کتھ، بوٗزِو آرام سان۔ اگر تۄہہِ اعتراض آسیو، سُہ کٔرۍزیو مےٚ۔ مرثی چھِ پرنہِ پایمس کِس۔ دٔچھِنۍ تہٕ کھووٕرۍ گژھِ ماحولس کُن تھاوٕنۍ نظر۔ ماحول کمہِ قٕسمُک چھُ، سازگار چھا ماحول؟ وۄنۍ چھُ بدل۔ ذٲکرس چھُ ژلان تیز تہِ کُنہِ ساتہٕ نیٖرِتھ۔ عٲلمس چھُ ژلان تیز تہِ۔ ژےٚ چھُے واز پرُن، پتہٕ چھُے پرنہِ۔ أنٛدرِم سپیکر تھاو یَلہٕ، أنٛدرِم سپیکر، نیٚبرِمٮ۪ن چھُنہٕ اجازت، بانگہِ ورٲے چھُنہٕ نیٚبرِمٮ۪ن اجازت۔ اسلام چھُنہٕ تیوٗت تنگ دیٖن یہِ دی کٲنٛسہِ اذیت، اَتہِ چھُ اسلام، حدیث چھُ، لا ضرر ولا ضرار فی الدین، نہ چھُ دیٖنس منٛز کٲنٛسہِ اذیت دیُن، نہ چھُ اذیت رٹُن۔ صلوات پٔرِو۔ یِمن چیٖزن کٔرِو تصحیح، یِمن چیٖزن کٔرِو۔ وٕنکٮ۪ن تہِ چھُ گوٚمُت عادت اَڑٮ۪ن لوٗکن، اَڑِ گامہٕ کٮ۪ن لوٗکن، لوٗکھ چھِ آسان شۄنٛگمٕتۍ، تِم چھِ لاگان 12 بجہِ مرثی، پتہٕ چھِ لاگان شبِ گرد۔ یہِ کُس امام حسینا چھِ یِم ژھانڈان؟ یہِ کۄس عزادٲریا چھِ یِم کران؟ ہُمن چھِ کران آرام حرام، پانہٕ چھِ آسان بِہِتھ أنٛدرٕ کنہِ۔ وۄنۍ اگر تِم آرام ہُمن حرام کرہن تہٕ پتہٕ آسہِ ہے تِمن ضمیٖر بدلیومُت۔ مجلِس ہُنٛد مطلب کیٛاہ چھُ آسان؟ مےٚ ہٲیِو تُہۍ، تُہۍ تھٲیِو مےٚ فِکرِ تٲرِتھ۔ مجلِس ہُنٛد مطلب تہٕ مُدعا چھُ، یُتھ یور اِنسان درٛاو، اگر یہِ تیُتھُے ہۄر آسہِ، ییٚمۍ وَتھ رٔٹ امام حسینس، تُہۍ بوٗزِو، یا تٔمۍ سُنٛد نُمایندٕ، یہِ گژھِ تیُتھ ہۄر آسُن، یُس اوشُن روٚک تہٕ واپس نیٖرِتھ ییٚمۍ گوٗلۍ گٔنٛڈۍ امام حسینس۔ امام حسینن دوٚپُس، دوٚپنس، کوتاہ خۄش قسمت چھُکھ، ماجہِ چھُے تھوٚومُت ناو ہۄر، ییٚتہِ تہِ چھُکھ آزاد۔ امام حسینن کٔڑ حضرت زہرا سٕنٛز رُمال، نتہٕ چھُ وَتھ رٔٹمٕژ گۄڈَے ہۄرن امام حسینس۔ مگر أکہِ ساتٕچ فِکرِ واتنوو ہۄر، عٲرق آس ییٚتٮ۪تھ تہٕ شہلووُن جنتس منٛز۔ تَمہِ موٗجوٗب پننِس پانس کٔرِو محاسبہٕ، پننِس یتھ مہ ٲسِو کرناوان۔ یہِ چھُ سپیٖکر چھُ کٲنٛسہِ لاگُن، وۄنۍ آسہِ نہٕ کٲنٛسہِ، آسہِ نہٕ تیوٗت، آسہِ نہٕ رفتار، أنٛدرِم سپیٖکر تھٲیِو یَلہٕ، نیٚبرِم گژھِ نہٕ تھاوُن یَلہٕ۔ پٔرِو صلوات آز۔ تہنٛدے سۭتۍ زمیٖن و آسمان قرارے روٗد برقرار۔ صلوات پٔرِو۔ ہسا ؤنِو رسہٕ رسہٕ ووٚنُن موضوع وَنان۔ تہنٛدِ وَنان معجزٕ۔ چھُ وَنان ضروٗرا، ضروٗرا۔ دِلس خوشی اَنان، مومنیٖنا وَنان مدح زبانہِ بیانس زلالِ تسنیم کٔرِتھ شُستُشوٗ اظہارے دب دِتھ۔ اعجازا محبن کانٕے۔ صلوات روٗزتو بہٕ گوش ہوش گوشوارے۔ تھٲوتو گوش۔ اَکہِ۔ تقدیٖر۔ مٲلِک۔ سُہ راہِ تنہا نیرونی سٲرس چھُ۔ شاہ اسداللہ اوس بے سلاح۔ شاہ خدا کٔرِنو یہِ سمن قبوٗل۔ سۭتۍ آسٲنی، سۭتۍ آسٲنی۔ چھُنہٕ شیرس اصلس۔ ییٚلہِ اوٚتانۍ ٲسۍ مرثی پران أسۍ ییٚتہِ کٔشیٖرِ منٛز، تَمہِ ساتہٕ ٲسۍ آسان زٕ طبقہٕ۔ وۄنۍ بوٗزِو تُہۍ، بنٛدس تہٕ خۄدایس کیٛاہ چھُ پانہٕ ؤنۍ امتیاز۔ اَسہِ چھُ اکھ عادتھا گوٚمُت، اَسہِ بوٗز تہِ اَسہِ دیٖن واریاہ، پران تہِ چھِ واریاہ، بوزو تہِ واریاہ، عملہ چھَنہٕ تَتھ پٮ۪ٹھ۔ اَتھ پٮ۪ٹھ گٔژھِو تُہۍ ناراض، دوٚپُن کیٛازِ؟ بنٛدس چھِ خٲمی، خۄدایس چھِ خوٗبی۔ اگر اِنسانس تھی نَو کتھٕ اِنسان مۄختَے یاژ وَنہِ، اَکٕے کتھ گٔژھِن اورٕ یور۔ سُہ چھُ سۄے اکھ کتھ رٹان۔ سُہ چھُ رٹان۔ خۄداوندِ کریٖمس چھِ یہِ قۄدرت، اگر تٔمِس نِش نَو غلطی گژھن، اَکٕے گژھِ صحیح، سُہ چھُ رٹان سۄے صحیح کتھ۔ سُہ چھُ رٹان یہِ صحیح کتھ۔ یی چھُ گوٚمُت۔ مجلس ہُنٛد مقصد، مجلس ہُنٛد مُدعا، یہِ ہسا یہِ یُس اَمیُک یُس ہسٹاریکل بیک گراوُنٛڈ چھُ، سُہ چھُ اِنسانس گژھِ یُن چینج ذہنس منٛز، اخلاقس منٛز، کردارس منٛز، وتیرس منٛز، وۄتھنس منٛز، بیہنس منٛز۔ تٔمِس گژھِ یُن۔ تَوَے کوٚرُم عرض، اوٚتام ٲسۍ آسان دۄیہِ طریٖقٕکۍ لوٗکھ۔ اَکھ ٲسۍ آسان وَنَن وٲلۍ، بیٚیہِ ٲسۍ آسان بوزَن وٲلۍ۔ وۄنۍ چھُ ترٛیٚیِم طبقہٕ، تِم گٔے ناظریٖن۔ تِم چھِ دوٗرے پننہِ رایہِ کران پیش۔ برونٛہہ کُن چھِنہٕ تِم یِوان، یِم چھِ کران دوٗرے پننہِ رایہِ پیش۔ یہِ چھُ حقیٖقت۔ اگر ذٲکرس غلط گژھِ یا عٲلمس غلط گژھِ، ییٖتِس کالس سانہِ مسلکُک تعلق چھُ، أمِس چھُنہٕ مجلِسہِ منٛز وَنُن۔ نہ، أمِس چھُ وَنُن پننہِ جایہِ، مےٚ کیٛاہ سا گوٚو نہٕ یہِ پوٗرٕ دٮ۪ماغس منٛز آو نہٕ مےٚ یہِ سمجھ۔ اگر یہِ اَتٮ۪تھ رُسوا کَروُن، یہِ چھُنہٕ جان تہٕ بہتر گژھان۔ کٲنٛسہِ آسن پوٚرمُت ڈِزاین سُے یُس تھوٚد وۄتھِ، یُس پتھر بیوٗٹھ، أمِس کیٛاہ پتہ چھِ ییٚمِس کۄس قیامت چھِ گژھان۔ أکِس أکِس لفظس چھِ پٮ۪وان 40 40، 45 45، 50 50 کِتابہٕ۔ اس لیے جان تہٕ بہتر چھُ حدیثن اکھ زٕ ؤنۍ تہٕ کتھے نہٕ کرنہِ۔ ییٚلہِ نہٕ لوٗکن ووٚیی، ہُم چھِ آسان پتہٕ زیادٕ جنابِ عٲلی اتھ تچھنسٕے پٮ۪ٹھ۔ جان تہٕ بہتر چھُ یِم اَتھ مُتعلِق وَنہِ کَتھٕ زٕ یا ترٛےٚ، یِم شایان شان آسَن، اَمہِ پَتہٕ کٔرِو ژھۄپہٕ، پٔرِو صلوات۔ یا اسداللہ اوس بے سوا چھِ لیکھان۔ آسٲنی چھُنہٕ شیرس اصلا آسٲنی سِلا سۭتۍ۔ صلوات اکھ ؤنِو۔ دوٗرِ ؤژھ گردا تَمہِ منٛزٕ مردا۔ آے دوٗرِ ؤژھ۔ آوُر مول لوٗجِس ہا ڈالنَس۔ میٛٲنۍ گَبر لٔج نا وۄنۍ ڈالنَس۔ نہ چھُ مےٚ زانٛہہ شرارت کھوٚتمُت، نہ کھسہِ۔ یہِ بوٗزِو میٛٲنۍ کَتھ، بوٗزِو۔ مےٚ چھِ مرثی ہیٚچھمٕژ، بہٕ چھُس وَنان دعویٰ سان، فخرٕ سان۔ مےٚ چھِ مرثی ہیٚچھمٕژ پَرنہِ سارتھ پورِ۔ کَتہِ؟ تِہِنٛدِ صحت سلامتی باپتھ، پنٛنہِ صحت سلامتی باپتھ۔ گٔے یِم یورٕ، یِم زٲیرِن آے یا یِم یِن، یِمو سَنٛز کوٚر یا یِمو وَتہِ وَتہِ التماس کوٚر یا یورٕ گٔژھِتھ التماس کرنو، تِمن ہٕنٛدِ حاجت روٲیی تہٕ صحت سلامتی باپتھ پٔرِو ہدیہ جناب امیر المومنین اکھ صلوات۔ آے دوٗرِ ؤژھ گردا، تَمہِ منٛزٕ مردا ژھوٚٹ، تَمہِ منٛزٕ۔ آز چھُ مےٚ فونس منٛز أتی ہاوُن مےٚ حظ۔ بہٕ کرٕ ہا ژٕ ییٚتی ٹھیٖک، یُس نہٕ ییٚمہِ دٲرِ منٛز ٹھیٖک گژھِ، تٔمِس بناوَن نہٕ کُنے جایہِ۔ جولٲنی وُچھُن تہٕ یِوان جولٲنی کران تس مردس اوس زِرہ دربار خوٗنیا بر سر۔ مردس اوس زِرہ۔ خوٗنیا بر سر۔ بدس نیزہ پھِروٲنی۔ تٔتھۍ اوس۔ سُہ مرد اوس دِوان دمہِ شیرا۔ ہمٲیِل شمشیرا۔ دیوان پھِروٲنی ووٚن موضوع۔ بدس نَے زانٛہہ پھِروٲنی تٔتھۍ اوس۔ ییٖژہن آیو تۄہہِ پانس سمجھ۔ اتھ چھنہٕ ضروٗرت تشریح وشریح کرنٕچ۔ وۄنۍ کتھ گوٚبراوو بہٕ تُہۍ تہِ پٮ۪ٹھ چھُ أکِس زوار گرِ اَنُکھ۔ أمِس بِچارِ چھِ نرٮ۪ن تہِ دگ تہٕ زنٛگن تہِ دگ۔ یہِ اوس وَنان، دَپان، بہٕ گژھٕ صحتٕے ٹھیٖک۔ تہٕ خۄدا تہٕ سودا معصوم بخشِن سارنٕے بٮ۪مارن شفا۔ بُزرگن ہُنٛد سایہِ تھٲیِن موٗجوٗد۔ وُچھُن ییٚلہِ صاحبِ ذوالفقار، وُچھُن ییٚلہِ صاحبِ ذوالفقار۔ صلوات پٔرِو۔ اللهم صل على محمد۔ تَسا ؤنِو مولا سٕنٛدِ لولہٕ۔ عام شِکار۔ دوٚپُن، ووٚنمو۔ ییٚلہِ مولایہِ کائناتس کُن نظر پیٚیَس، دوٚپُن، مےٚ آو ہے، مےٚ چھُ اَتھ مِصرس پٮ۪ٹھ یِوان اَسُن تہِ تہٕ وَدُن تہِ پانہٕ۔ کھوٚت زٲنِتھ۔ یہِ زونُن نہٕ قضا کہِ أمِسٕے چھُ کھوژُن۔ بہٕ وَنو مرثی منٛزٕے، زیادٕ وَنہٕ نہٕ بہٕ کینٛہہ، سُہ گژھیو گوٚب۔ مضموٗنہِ میدانِ معرفتس منٛز وَنان، مدحس منٛز حضرت مرزا ابوالقاسم، گنڈِ ہے دَے شیر شمشیر، زمین و زمان منگے امان۔ کرِ ما دُپے اسپِ ایامس کشم شمے۔ یہِ وَنان مرزا ابوالقاسم میدانِ معرفتس منٛز۔ یِہوٚے مرزا ابوالقاسم وَنان مضموٗنہِ حکمتس منٛز، قضا برٛونٛہہ نیران، ییٚلہِ اوس دَے شیر شمشیر شیران۔ نشترِ مرگ ماران اوس ربِ شیریار۔ یُتھُے حضرت امیر المومنین وردی لاگہِ ہے، یہِ جنگی لباس لاگہِ ہے، حکم اوس یِوان جناب حضرت عزرائیل علیہ الصلوۃ والسلامس، وۄتھ سا، نیر سا ژٕ، نیر سا ژٕ برٛونٛہہ برٛونٛہہ، نیر سا ژٕ۔ تَمہِ موٗجوٗب تَمہِ مےٚ کوٚر عرض، دوٚپنَس، یُتھُے امیر المومنینس کُن أمِس رعدِ زنگیَس، رعد چھِ وَنان پہلوانَس، زنٛگہٕ بازُک پہلوان، یُس ایرانَس منٛز اَکھ شہر چھُ۔ تہٕ یُتھُے امیر المومنینس کُن نظر پیٚیَس، دوٚپُن، مےٚ بَنیو اَکھ شِکار۔ یہِ چھَس نہٕ خبر کینٛہہ، حضرت عزرائیل علیٰ نبینا علیہ السلام، یِم نا حضرت عزرائیل علیہ الصلوۃ والسلام تہِ چھُ أمۍ سٕنٛزے مرضی تابع، سُہ چھُ أمۍ سٕنٛدی منشس تابع۔ دَپان، کیٛازِ؟ وۄنۍ دٔپِو تُہۍ، یہِ کِتھ پٲٹھۍ سپدِ مُمکِن؟ ییٚلہِ شبِ ہجرت حضرت رسول برحق صلی اللہ علیہ وآلہ وسلمن سوو رسول خداین پننِس بسترس پٮ۪ٹھ پننہِ بدل حضرت علی۔ قرآن چھُ، "ومن الناس من یشری نفسہ ابتغاء مرضات اللہ واللہ رؤوف بالعباد۔" وۄنۍ بوٗزِو، ییٚلہِ جناب امیر المومنین سووُ، لوٗکن گوٚو شک، یہِ چھُ محمد شۄنٛگِتھ۔ لوٗکن کیٛاہ چھُ شک، یہِ کوٚت شۄنٛگِتھ؟ یہِ چھُ شۄنٛگِتھ جناب حضرت محمد مصطفیٰ۔ پیغمبر چھُ غارِ حراس منٛز، اتھ منٛز چھُ شۄنٛگِتھ جناب علی۔ صُبحس پرٛژھہس حوال۔ ہیٚژٕن نا وۄنۍ مٔلۍ مرضی خۄداے سٕنٛز۔ سۄ جماعت، تِم لوٗکھ، یِم پنُن پان خطرس منٛز ترٛاوان، پنُن نفس خطرس منٛز ترٛاوان تہٕ خۄداے سٕنٛز مرضی ہٮ۪تھ مٔلۍ۔ ہیٚژٕن نا وۄنۍ خۄداے سٕنٛز مرضی مٔلۍ، خۄداے سٕنٛز مشیت مٔلۍ۔ ییٚلہِ یہِ مٔلۍ ہیٚژٕن، صُبحس پرٛژھہَس، دوٚپَس، "کیُتھ آرامہ کوٚرُتھ؟" دوٚپنَکھ، "وٕنیُک تام چھُنہٕ مےٚ یُتھ آرامہ کوٚرمُت۔" دوٚپنَکھ، "مےٚ چھُ موتَس پٮ۪ٹھ یقیٖن، سُہ چھُ شاہ رگہِ کھۄتہٕ نزدیٖک، مگر راتھ راتَس منٛز اوس مےٚ یہِ بِلکُل، مےٚ ہیٚکہِ نہٕ کانٛہہ تہِ چرندٕ درندٕ گزندٕ واتنٲیِتھ کینٛہہ۔ کیٛازِ؟ راتھ ٲس میٲنۍ ضمانت دِژمٕژ پانہٕ رحمت للعالمین جناب محمد مصطفیٰ۔" وۄنۍ چھُ کَتھ منٛز، وۄنۍ ییٚلہِ درٛاو، وۄنۍ ییٚلہِ مرضی مٔلۍ ہیٚژٕن، أتی کوٚرُن خۄدایَس سۭتۍ وعدٕ۔ دوٚپنَس، "خۄدایا، وۄنۍ ہیٚژ مےٚ چٲنۍ مرضی مٔلۍ، مگر قسم چھُم چانہِ وحدٲنیتُک، قسم چھُم چانہِ وحدٲنیتُک، وۄنۍ کرِ نہٕ علی پنٕنۍ مرضی کُنے جایہِ اختیار۔ ییٚتٮ۪تھ ییٚتٮ۪تھ چٲنۍ مرضی آسہِ، تَتہِ تہِ آسہِ کٔمۍ سٕنٛز مرضی؟ علی سٕنٛز مرضی۔ گۄڈٕ گژھِ آسٕنۍ چٲنۍ مرضی، پتہٕ آسہِ۔" خۄدایَس گوٚو یوٗت پسنٛد یہِ مولایہِ کائنات سُنٛد وَنُن۔ دوٚپنَس، "اچھا، وۄنۍ ییٚلہِ ژےٚ یوٗت مےٚ احترام کوٚرُتھ، بہٕ چھُس سارنٕے کھۄتہٕ زیادٕ ارحم الراحمین۔ ژےٚ ییٚلہِ وۄنۍ مےٚ کوٚرُتھ یوٗت احترام، یوٗت عزت، یوٗت تکریٖم، تہٕ وۄنۍ کَرٕ بہٕ اَکھ چیٖز کٲم، بہٕ تہِ دِمَے ژےٚ اَکہِ دۄہ مرضی مٔلۍ۔ بہٕ تہِ کَرے ژےٚ مرضی حوالہٕ، سۄ کَرے حوالہٕ، سۄ مرضی کَرے حوالہٕ۔ تَتھ تھاوَتھ صاحب اختیار ژٕے، مۄختارِ کُل تھاوَتھ پیغمبرَس پَتہٕ ژٕے۔ یُس خۄش گژھی سُہ ترٛاوان ہوکُن، یُس خۄش گژھی سُہ ترٛاوان یوکُن۔" کٔرِو صلوات۔ ادٕ بہٕ کَرِ تمام سپٕدۍ ہم کلام، ادٕ بہٕ کَرِ ہسا ؤنِو سٲری مولا سٕنٛدِ لولہٕ۔ نام اوس پرٛژھٲنی گُمنام شاہس نام۔ تھاوٕ ہٮ۪متھا کینٛہہ۔ دوبارہ۔ دوٚپمَو حظ زُو، کم سے کم تھٲوۍزیو وٕچھُن ترٛیش تام۔ أسۍ ہا مَرو پانَے۔ اَمہِ توٚر نہٕ ترٛیش سۄے۔ وۄنۍ توتہِ تھٲوۍزیو، ووٚنمو حظ زُو وٕچھُن ترٛیش تام، خۄدا کٔرِنو دیٖن دُنیا آباد۔ یَپٲرۍ ییٚلہِ عٲرق تہِ آو، یہِ گژھِ آسٕنۍ تٔژ ترٛیش۔ یہِ آیہِ اَکہِ دۄہ حجاج بن یوسف، دپان عمر ابن عبدالعزیز، کتاب چھےٚ گواہ، عمر ابن عبدالعزیز ونان، دپان اگر أکِس پوترس منٛز ترٛاووکھ سٲری ظٲلِم، بیٚیِس منٛز ترٛاوون حجاج ابن یوسف لعنت اللہ علیہ، الحمدللہ رب العالمین، تٔمۍ سُنٛدُے پوتُر گژھِ گوٚب۔ کیٛازِ ییٚلہِ یہِ وٲصِلِ نار گوٚو، أمۍ چھُ 1 لچھ کٔٹھی دوستدارِ علی مرتضیٰ مٲرمٕتۍ۔ ییٚلہِ یہِ وٲصِلِ نار گوٚو، وٲصِلِ نار، أمۍ سٕنٛدِ قٲد خانہٕ منٛز آیہِ تیٖژٕ سیدٕ کورِ کَڑنہٕ، یِہِنٛدٮ۪ن بدنن پٮ۪ٹھ لباس دۄدریومُت اوس۔ أمۍ نی اَکہِ دۄہ حورا یہورا۔ تۄہہِ آسیو بوٗزمُت، یہِ چھےٚ حلیمہ سعدی کوٗر۔ حلیمہ سعدی گٔے سۄ، یۄس دۄدٕ موج ٲس حضرت محمد مصطفیٰ صلی اللہ علیہ وسلم۔ دوٚپنَس، مےٚ بوٗز، ژٕ چھَکھ دِوان فلٲنِس، فلٲنِس، فلٲنۍ سٕنٛدِ کھۄتہٕ علیَس مرتبہٕ تھوٚد۔ دوٚپنَس، یہِ چھُے غلط بوٗزمُت۔ دوٚپنَس، نہ، دوٚپنَس، نہ، مےٚ چھَنہٕ یِژھ کَتھا کٔرمٕژ۔ دوٚپنَس، اگر نَے ثٲبِت دِکھ کٔرِتھ، بہٕ مارناوَتھ ییٚتی۔ دوٚپنَس، ژٕ ہٮ۪کَکھ کیٛاہ اَمہِ وَرٲے کٔرِتھ؟ وَلہٕ وۄنۍ دِمَے بہٕ ثٲبِت کٔرِتھ۔ دوٚپنَس، کیٛاہ؟ دوٚپنَس، بہٕ چھَسَن نہٕ مانان ہُمِس، ہُمِس تہٕ ہُمۍ سٕنٛدِ کھۄتہٕ تھوٚد کینٛہہ۔ دوٚپنَس، اَدٕ؟ دوٚپنَس، آدم، ابراہیم، لوٗط، یحییٰ، تِہِنٛدِ کھۄتہٕ چھَسَن بہٕ افضل تہٕ بہتریٖن مانان جناب، چھُسَن بہٕ مانان جناب امیر۔ دوٚپنَس، کیٛازِ پیغمبرن فرموو، علماء امتی کافضل من انبیاء بنی اسرائیل۔ میانہِ امتٕکۍ علماء چھِ بنی اسرائیل ہٕنٛدیو پیغمبرو کھۄتہٕ افضل۔ دوٚپنَس، علی سٕنٛز چھَنہٕ کَتھٕے۔ علی سٕنٛز چھَنہٕ۔ دوٚپنَس، بوز دٔلیٖل۔ دوٚپنَس، آدمَس دوٚپُن، بیٚہہ ژٕ تہٕ چٲنۍ زنان جنتَس منٛز، کھیٚیِو، چیٚیِو۔ یِتھ پٲٹھۍ تۄہہِ خۄش گژھیو۔ ولا تقربا هذه الشجرة، یَتھ کُلِس نزدیٖک گٔژھۍزیو نہٕ کینٛہہ۔ فتکونا من الظالمین، تُہۍ گٔژھِو ظٲلمو منٛز۔ تُہۍ گٔژھِو ظٲلمو منٛز۔ دوٚپنَس، چاہے سُہ کٕنٕک اوسا، چاہے سُہ شولہٕ اوسا، چاہے سُہ وُشُک اوسا، یا کیٛاہ اوسا، دوٚپنَس، مگر امیر المومنینن چھُنہٕ پننہِ زندگٲنی منٛز اَمہِ قٕسمٕکۍ چیٖز اختیار۔ دوٚپنَس، وَن سا، ابراہیم سٕنٛدِ کھۄتہٕ کِتھ پٲٹھۍ چھُ افضل؟ دوٚپنَس، ہا بھائی وَنَے۔ دوٚپنَس، ابراہیمن ووٚن خۄدایَس، وَن سا، ژٕ کِتھ پٲٹھۍ کران مٔیِت زِندٕ؟ دوٚپنَس، اَنُکھ سا ژور جانور، دَگُکھ سا یِم ژور جانور، پتہٕ کڑ سا یِہُنٛد سر الگ، ییٚلہِ یِم رلاوکھ، پتہٕ کڑ سا سر الگ۔ تہٕ ابراہیمس ووٚن خۄدایَن، دوٚپنَس، ژےٚ چھُے نہٕ مےٚ پٮ۪ٹھ اطمینان کینٛہہ، ژےٚ چھُے نہٕ مےٚ پٮ۪ٹھ بھروسہٕ کینٛہہ۔ دوٚپنَس، ولکن لیطمئن قلبی۔ دوٚپنَس، یَتھ بے قرار دِلَس یی ہے قرار، تَمہِ موٗجوٗب چھُ۔ ہوونَس، دوٚپنَس، تیٖتِس کالَس گوٚو نہٕ یقیٖن ابراہیمس کینٛہہ، ییٖتِس کالَس نہٕ أچھو معجزٕ۔ ییٚلہِ پَتہٕ دوٚپنَس، وۄنۍ کیٛاہ چھُ یِمَن کَرُن؟ دوٚپنَس، تُل ژٕ أکۍ سُنٛد سر یِمو جانوَرو منٛز، کر وۄنۍ یِمَن آلو۔ ییٚلہِ آلو کوٚرُن تہٕ ہُہ ماز روٗد وۄتھان وۄتھان تہٕ جانوَر گٔے زِندٕ گژھان۔ دوٚپنَس، وَن سا وۄنۍ کُس؟ دوٚپنَس، اچھا، وَن تہٕ وۄنۍ علی سٕنٛدِس بارَس منٛز۔ دوٚپنَس، علی مرتضیٰ سُنٛد ایٖمان چھُ تَتھ مٔنٛزلَس پٮ۪ٹھ فٲیِض، سُہ چھُ وَنان، لو کشف الغطاء لما ازددت یقینا۔ یِم ژےٚ تہٕ مےٚ درمیان پردٕ چھِ، اگر خۄدایا تِم تہِ تھوٚد وۄتھن، علی سٕنٛدِس ایٖمانَس منٛز اضافہٕ گژھِ نہٕ وۄنۍ کینٛہہ۔ دوٚپنَس، وَن سا لوٗط سٕنٛدِ کھۄتہٕ کِتھ پٲٹھۍ چھُ تھوٚد؟ دوٚپنَس، سۄ زنانہٕ واہلہ یا وائلہ۔ واہلہ یا وائلہ۔ یِموٕے دۄیو ناوو منٛز یُس سَکھ۔ دوٚپنَس، اَکہِ دۄہ کوٚر نہٕ روٗد کِہیٖنۍ تہٕ تانۍ آیہِ لوٗکھ۔ دوٚپَس، اَتہِ ٲس أمِس خانٛدارِنۍ۔ دوٚپَس، جناب، أمِس ووٚنُکھ، دوٚپَس، اَسہِ وَن تہٕ یہِ کَتہِ، نبی صٲب کَتہِ چھُ؟ دوٚپُس، تُہۍ کیٛاہ کٔرِو؟ دوٚپُس، ہے، اَسہِ چھُنہٕ روٗد پٮ۪وان۔ نہ، تٔمِس نہٕ چَلان گَرِ کینٛہہ، تہٕ تُہۍ کیٛاہ کٔرِو؟ دوٚپُس، مگر علی سُنٛد ایٖمان چھُ اَتھ مٔنٛزلَس پٮ۪ٹھ فٲیِض، علی سُنٛد ایٖمان چھُ اَتھ مٔنٛزلَس پٮ۪ٹھ، اَتھ منزلتس پٮ۪ٹھ فٲیِض۔ ان اللہ جعل لعلی اربع فضائل۔ علی مرتضیٰ چھِ تِم ژور فضیلت دِژمٕژ خۄدایَن، یِم نہٕ نہ کٲنٛسہِ پیغمبرس، نہ کٲنٛسہِ امامس، نہ کٲنٛسہِ ؤسیس، نہ کٲنٛسہِ ؤلیس، نہ آتھ تہٕ نہ آتھ۔ دوٚپنَس، گۄڈٕنیتھ چھِ أمۍ سٕنٛز فضیلت، یہِ چھُ زامُت خانہ کعبس۔ اَمہِ پتہٕ چھَنہٕ فضیلت، یہِ چھُ زامُت۔ دوٚپنَس، یہِ چھُ زامُت خانَے۔ دوٚپنَس، وَن سا دوٚیِم فضیلت۔ دوٚپنَس، أمِس چھُ یہِ خۄداوندِ کریٖمن عنایت کوٚرمُت۔ دوٚپنَس، پانہٕ چھُ ؤسیَن ہُنٛد سردار۔ تُہۍ بوٗزِو، پانہٕ چھُ ؤسیَن ہُنٛد سردار، پیٚتٕر تہٕ ہیہَر باب نبیَن ہُنٛد سردار۔ دوٚپنَس، یۄس أمۍ سٕنٛز ہمسر، یعنی حضرت فاطمہ زہرا، سۄ چھِ تمام مستوٗراتن ہٕنٛز سردار، دُنیہٕچن مستوٗراتن ہٕنٛز۔ یِم أمۍ سٕنٛدۍ فرزند، تِم جنتہٕ کٮ۪ن جوانن ہٕنٛدۍ سردار۔ صلوات۔ یعنی یہِ چھِ، أمِس چھِ امام حسنس تہٕ امام حسینس یہِ فرزند کٔرمٕتۍ خۄدایَن عطا۔ یِمن ووٚن پیغمبرن، الحسن والحسین سید الشباب اہل وابوہما خیر منہما۔ مول تیوٗت چھُ تیٖتۍ کھۄتہٕ افضل۔ دوٚپنَس، وَن سا اَمہِ پتہٕ بیٛاکھ فضیلت۔ دوٚپنَس، أمۍ سٕنٛدۍ قدم چھِ دوشِ مبارک رسول رحمتس پٮ۪ٹھ تھٲومٕتۍ۔ یہِ چھَس بیٛاکھ فضیلت۔ دوٚپنَس، بیٛاکھ فضیلت کیٛاہ چھَس؟ دوٚپنَس، بیٛاکھ فضیلت چھَس، أمۍ سُنٛد نکاح چھُ آمُت کرنہٕ حضرت فاطمہ زہرا سلام اللہ علیہا۔ کفو اوس نہٕ جناب فاطمہ زہرا علیس ورٲے کِہیٖنۍ۔ دوٚپنَس، مگر یہِ چھُنہٕ آمُت زٔمیٖنَس پٮ۪ٹھ یہِ نکاح کرنہٕ، یہِ نکاح چھُ آمُت کرنہٕ عرشَس پٮ۪ٹھ۔ والعادل رب العالمین۔ نکاح پرن وول اوس حضرت پروردگار عالم، یِم اتھ بۄنہٕ کنہِ شٲہد تھٲیِن، والشاہد ملائکۃ المقربین، شٲہد تھٲینس ملائکہ مقربین تہٕ زٔمیٖن پٮ۪ٹھ گوٚو شریٖف۔ صلوات۔ ہے، تُہۍ ؤنۍزیو نہٕ کینٛہہ، کیٛازِ یَتھ چھِ ڈالان یَتھ گۄڈٕنِچ۔ یِتھ پٲٹھۍ پرٛٲنۍ صوٗفۍ چھِ ٲسمٕتۍ پَران، تِتھ پٲٹھۍ چھِنہٕ وۄنۍ آز یِوان پَرنہٕ کینٛہہ۔ ییٚمہِ اندازٕ تِمو پرٛانیو چھُ پوٚرمُت، تَمے اندازٕ وَنو بہٕ۔ دَپٮ۪س شاہِ نام، اَنکھ یوٚتام نہٕ اِسلام۔ تُہۍ حظ بوٗزِو۔ ناو میون بوزُن چھُ یہِ۔ مےٚ دوٚپ، مےٚ چھُ بوٗزمُت یِتھَے پٲٹھۍ، یِتھ پٲٹھۍ مےٚ پنٕنۍ وۄستادَن ووٚنمُت چھُ، قاسمی صٲبَن۔ آز چھَنہٕ، بہٕ وَنو، بہٕ آز کِتھ پٲٹھۍ وَنان، وۄنۍ بوٗزِو۔ ناو میون بوزُن چھُ یِوان۔ صلوات پٔرِو۔ یَتھ ہا کھولُکھ، یہِ چھُ گژھان مےٚ زوار پَتہٕ ناران، یہِ چھُ کران مےٚ روب، یہِ چھُ مےٚ مول۔ یَتھ ہا کھولُکھ سٲرسٕے۔ یِمو کھول دۄیو گاڑٮ۪ن تہِ، ریٹَس تہِ، پَلوَن تہِ۔ GST گوٚو پرٛٮ۪تھ کُنہِ لاگوٗ، مگر وَزنَس چھُ دۄہ کھۄتہٕ دۄہ۔ یہِ چھُ نوٗر۔ يريدون ليطفئوا نور الله بأفواههم، یہِ چھُ نوٗر۔ ییٚتہِ اگر تُہۍ کٲنٛسہِ تہِ عٲلمَس وٕچھِو، بٔڑِس عٲلمَس، ییٚتہِ چھُ یِمو مرثیو تھوٚومُت دیٖن کٔرِتھ۔ ییٚتہِ ٲسۍ نہٕ بہران شاہ کھالنَس کُنہِ جایہِ۔ ییٚتہِ ٲسۍ نہٕ دِوان شاہ کھالنہٕ کُنہِ جایہِ۔ وۄنۍ گوٚو، یہِ چھُ، یہِ ہسا یہِ، یِم لٔگۍ کینٛہہ چیٖز، یِم لٔگۍ بے خبرن اَتھِ۔ یِمن ما چھِ پتہ کرٕنۍ کِتھ پٲٹھۍ چھِ استعمال۔ تَمہِ موٗجوٗب کوٚرُم عرض، پرٛٲنۍ کِتھ پٲٹھۍ ٲسۍ وَنان، نٔے کِتھ پٲٹھۍ چھِ آز وَنان۔ یی بوزان قہر گوٚژھ نیزٕ زنس، نیزٕ زن۔ کافرو۔ سِنان شاہس کُن کافرو دَب دِتھ لایہِ۔ چھُ نزدیٖک واتنَے زرگامے، اَتھٕ سۭتۍ قلم زرگامے، کَرٮ۪س زٕ۔ لایہِ تتھ پٮ۪ٹھ تیغہ برق وار۔ ؤنِو امام حسین لولس صاحبِ ذوالفقار۔ تتھ تہِ صاحب۔ خدایا قسم چھُ أمۍ سٕے امیر المومنین۔ خدایا قسم چھُ أمۍ سٕے امیر المومنین۔ أمۍ سُنٛد منصبُک۔ اَسہِ آسنَے غلطی گٔمژٕ، اَسہِ آسہِ یہِ تقصیٖر گوٚمُت۔ قسم چھُ أمۍ سٕے حضرت امیر المومنین سُنٛد، آفتاب کرُن روشن۔ از بارانِ مُضر دِ نجات، از بارانِ غضب دِ نجات۔ تتھ تہِ صاحبِ ذوالفقار۔ دوٗر لاین آیس یا آسُن، یِتھ پٲٹھۍ تۄہہِ وۄنۍ خۄش گژھِو۔ تاج نہٕ لایس دوٗر لاین آسو۔ یانہِ گۄرزے گاوِ سر، برسر ترٛاوِ ہے، برسر ترٛاوِ ہے۔ شیرِ خدا سو، امامِ خدا سو۔ علیہ الصلوۃ والسلامس حملہٕ کرِ ہے۔ کیازِ أمۍ دیُتُس دعوت اسلام۔ دوٚپنس، ییٖتِس کالس نہٕ ژٕ اسلام انکھ، توٚتام ونے نہٕ بہٕ ناو کینٛہہ۔ أمِس کھوٚت شرارت۔ لویُن نیزٕ جناب امیر المومنینس۔ أمۍ کوٚر دفاع واپس۔ خدا کٔرِن بہشتس منٛز جاے بُڈٕ حُسین غازیس، دۄنہٕ بورکِس۔ سُہ اوس کران پتہٕ کنس تھپھ۔ اکہِ اتھٕ کریس تتھ بنٛد، کمر بنٛد۔ بیٚیہِ اتھٕ رٹیس۔ ؤنِو مولا سٕنٛدِ لولہٕ، مےٚ ذلیل سٕنٛدِ لولہٕ نہٕ کینٛہہ۔ درد پرٕ بہٕ مختصر کم۔ ؤنِو مولا سٕنٛدِ لولہٕ، بر حواسو تسبیح حیاسو۔ لا الہ۔ لویُن۔ گاسہٕ کرٛیٚچہِ ہٕنٛدۍ پٲٹھۍ لویُن۔ یہِ ذٲکِر صٲب آو بس۔ یہِ لویُن گاسہٕ کرٛیٚچہِ ہٕنٛدۍ پٲٹھۍ برہوا۔ زونُن زِ یانہِ پیٚمہٕ بر زمیٖن، غلاما چھُس کمیٖن۔ دَپہِ غلاما چھُس کمیٖن۔ پنٕنۍ گبر۔ کٔرتوم خلاص۔ ان ایمان و اخلاص۔ بس یہِ بوٗزیو، کیٛازِ یَتھ چھِ سٲری کران ژَٹہٕ کَپَٹ۔ کَتھ؟ مرثی۔ مےٚ ووٚنمو اوٚتام، یۄس ہن مےٚ موج زٕ پَرٕنۍ چھِ، مےٚ پَیی مسٕے پرٛژھتن بارِ دُبارٕ یا مَتہٕ پرٛژھتن، مےٚ چھَنہٕ مجبوٗری، سُہ ہن پَرو بہٕ مولاہَس منٛز۔ سُہ ہن، تُہۍ بوٗزِو، تُہۍ بوٗزِو، میٛٲنۍ کَتھ بوٗزِو۔ مُدعا تہٕ مقصد گژھِ نیرُن واقعس۔ ییٚتٮ۪تھ چھُ مےٚ مول سید حسین، أمِس تہِ چھُس بہٕ معٲفی منٛگان، ہُمِس تہِ چھُس بہٕ معٲفی منٛگان۔ تُہۍ دیٖزیو گۄڈٕ کَن۔ یہِ أڑ شیٖرٕ موجہِ چھےٚ مےٚ پَرٕنۍ، بس اَمہِ پَتہٕ وَنہٕ بہٕ درد کینٛہہ بنٛد۔ شیرٕ سٕنٛدِ پنجہِ منٛز مۄکلیو لوٚبُن اَمان۔ بنٛدو۔ آسِس ویسریمٕتۍ۔ ییٚتہِ چھِ گژھان سٲری ؤتھِتھ تہٕ ییٚتہِ چاہے کانٛہہ تہِ آسہِ، سٲری گژھان ؤتھِتھ، دَپان، یِمو لوڈو کٔر فنٲیی، یِمو نَیو نَیو کٔر، یِمو کٔر نہٕ فنٲیی، فنٲیی کٔرٕو تۄہہِ۔ فنٲیی کٔرٕو تۄہہِ۔ دٔپِو کِتھ پٲٹھۍ؟ ذٲکِر چھُ آسان وُنہِ وۄتھنے۔ ہے، نیر وۄنۍ یہِ پٔتِم اَتھ چھےٚ تور۔ ہُمِس جوانَس کیٛاہ کوٚر؟ ییٚمۍ ساینس کوٚر، کامٲرٕس کوٚر، ٹیلی کام کوٚر، کمپیوٗٹر کوٚر، تٔمِس کیٛاہ تَرِ فِکرِ؟ تٔمِس بِچٲرِس چھَنہٕ عربی، یہِ کٲشِر زبان۔ یہِ حظ کٲشِر صٲب، تٔمِس چھَنہٕ کٲشِر زبانٕے۔ أمِس گوٚژھ بِچارَس آسُن وَنَن وول۔ کیٛازِ؟ یہِ چھُ مولایہِ کائنات یا امام صادق فرمان، "یکلم الناس علی قدر عقولہم"۔ لوٗکَن کٔرِو تِہِنٛدِ عقلہِ معیار مُطٲبِق کَتھ۔ ژٕ چھُکھ أمِس وَنان تَمہِ قٕسمٕکۍ واقعہ یا درد، ژٕ چھُکھ أمِس وَنان دروازٕ ژاو ذٲکِر، أمِس تہِ چھَنہٕ آسان تیٖژ فُرصت۔ یہِ چھُ دروازسٕے پٮ۪ٹھ اَکھ أکِس وَنان، دوٚیمِس تُلُن دوٚگ تہٕ ووٚتھ تہٕ درٛاو۔ جناب علی، ہُمِس چھُنہٕ یِوان سمجھ، یہِ چھِ ذِمہٕ دٲری۔ گوٚو چھُ یہِ ذٲکِر چاہے بہٕ آسہٕ، یہِ بیٛاکھ آسہِ، یہِ چھُ دُنیا زینان، مگر ٲخرت پَنُن چھُ کران برباد۔ ساروی کھۄتہٕ بہتر تہٕ افضل چھُ اگر کانٛہہ کٲنٛسہِ اکھ حرف ہیٚچھنایہِ۔ ییٖتِس کالس یہِ چھُ یہِ بچہِ پکان تہٕ ییٖتِس کالس یہِ صحبت روزِ باقین سۭتۍ کران تہٕ یہِ حرف روزن دۄہراوان، ییٚمہِ سٕنٛز قبر چھُ تیٖتِس کالس ثواب واتان، چاہے یہِ زِندٕ ٲسۍتن یا۔ بندو ٲسِس وٮ۪سرِمٕتۍ۔ رایے للوِتھ۔ دَپٮ۪س، واقف اسرار، ژٕ کَرِ درٛاکھ یوٚت اکھ کَمہِ رایہِ؟ گویا، گویا۔ بوٗزِتھ کلامِ شاہ مردان، گویا سُہ جوان سپُد۔ خدا کٔرِنو یہِ صبر قبوٗل۔ اَدٕ وۄنۍ سُہ پہلوان، ؤنِو وۄنۍ موضوع دپان، شِمراجہِ۔ شہرا چھُ پز زٔمیٖن مگر بوز بہٕ چھُس ژٔرۍ ژٔرۍ وَنان تُہنٛدِ موٗجوٗب۔ نَتہٕ چھُ یہِ وَنُن رَلٲے رَلٲے۔ تَتیُک بادشاہ حٲرِث بن ربیعہ ناو، نوٗرِ عینا، تسٕنٛدِس بٲے سُنٛد نوٗرِ عینا چھُس بہٕ نوٗر۔ مےٚ تسُنٛد ہوس دامٲدی گٔیوم اظہارے تہٕ مطلب یام کوٚرمَس۔ مےٚ ووٚن، بہٕ چھُس بُڈٕ۔ تہٕ تَمہِ موٗجوٗب اگر ڈَلہِ تہِ، یہِ تہِ آسہِ۔ دوٚپنم نیرِ سۭتۍ مُدا شِکارے۔ ییٚلہِ لَبہٕ بس، وۄنۍ ییٖزیو کَتھ۔ مےٚ وَنیو بہٕ پَرٕ أڑۍ شعر، بہٕ پَرٕ نہٕ یہِ دوٚیِم پَرٕ کَس وۄنۍ۔ بس۔ چھُم از مےٚ ووٚنمو اوٚتانۍ، بہٕ کیٛاہ چھُس لفظ لفظ وَنان ژٔٹِتھ، لفظ لفظ وَنان ژٔٹِتھ۔ تُہۍ دٔپِو، یہِ کیٛاہ چھُ رَلٲیِتھ وَنان؟ یِتھ پٲٹھۍ ہیٚکہِ کانٛہہ تہِ ؤنِتھ، چاہے تٔمِس تَگان آسہِ یا نہ آسہِ۔ کھوژُن گژھِ نہٕ اَتھ۔ نہ۔ دِل پذیٖر وزیرا، بے نظیٖر وزیرا۔ یتھ ؤریس منٛز گُزرے واریاہ ذاکر، نۄقصان گوٚو قومس۔ جناب ذاکر مشتاق صوفی گُزریو، سید حسن میٖر بحری گُزریو، لبر تلُک مقدم گُزریو۔ یِم ٲسۍ تھٔر ڈوٚکھ یتھ ادبس، سرمایس۔ یِہنٛدِ ایصالِ ثواب خٲطرٕ پننٮ۪ن امواتن، میانٮ۪ن امواتن، حقدارن، مسافرن ہٕنٛدِ ایصالِ ثواب خٲطرٕ پٔرِو ہدیہ جناب حضرت زینب کبریٰ اکھ صلوات۔ دوٚپنس، بہٕ چھُس روزان أکِس سرزمیٖنس منٛز، مغربس منٛز، تتہِ چھُ حارث بن ربیع، تٔمۍ سُنٛد چھُس بہٕ بابتہٕ۔ مےٚ گٔیو ہوسِ دامٲدی، بہٕ کرٕ تٔمِس سٕنٛزِ کورِ سۭتۍ خانٛدر، مگر تٔمۍ تھوٚو شرط۔ دوٚپُن، مکس منٛز چھُ پیغمبر، تٔمِس چھُ وزیٖر، تہٕ تٔمۍ کیٛاہ کٲم کٔر؟ دیُت أسۍ لبہِ بُت پرستی پٲستی کینا، مےٚ تسُنٛد کینا چھُم سٮ۪ٹھاہ۔ أمِس چھِ وَنان قاسم، حضرت علی مرتضیٰ چھِ وَنان، ییٚلہِ یہِ پیغمبر خۄدایَن کھول پھیٚکٮ۪ن پٮ۪ٹھ، شانَے مُبارکَن پٮ۪ٹھ، قرآنِ ناطق چھُ، کھسے پیغمبرٕے۔ مگر علی مرتضیٰ ہَن ووٚن أکِس جایہِ، یِمو مضموٗنِ شمشیر آسہِ بوٗزمٕژ، پٔکِو جلدی قدمن وندو سرو، تُلُن بارِ نبوت چھا سہل کتھا۔ بہٕ کیٛاہ چھُس مِصرے وَنان؟ مےٚ چھَنہٕ ضروٗرت آیات وایات وَننٕچ۔ دوٚپنَس، یا نبی، بارِ نبوت چھَنہٕ تُلٕنۍ سہل کَتھ۔ پیغمبرن تُل جنابِ، ہُہ چھُ صاحبِ شریعت پیغمبر۔ یہِ چھُ محافظِ شریعت جناب علی مرتضیٰ۔ یَپٲرۍ چھُ یہِ قاسم، امام شافعی وَنان، دَپان، علی حبہ جنہ۔ علی مرتضیٰ سُنٛد محبتٕے تھاوُن چھُ جنتٕچ ضمانت۔ قسیم النار والجنہ، یہِ چھُ جنت تہٕ جہنم تقسیٖم کرن وول۔ وصی مصطفیٰ حقاً، حقیٖقی وصی یُس چھُ جناب رسول خۄداے سُنٛد، by selection of God, by selection of Prophet گوٚمُت، سُہ چھُ یِہوٚے جناب علی مرتضیٰ۔ امام الانس والجنہ، جِنن ہُنٛد تہِ یِہوٚے امام، انسانن ہُنٛد تہِ یِہوٚے۔ یہِ کھولُن۔ کیٛازِ کھولُن؟ یہِ کھولُن اَمہِ موٗجوٗب شانِ مُقدسن پٮ۪ٹھ۔ اَتہِ ٲسۍ 360 مۄکٕرۍ خانہ کعبس منٛز۔ نہ گژھِ نیرٕنۍ کعبٕچ پاک میٚژ نٮ۪بر، نہ گژھِ یِمن مٔکرٮ۪ن پۄتن ہٕنٛز میٚژ روزٕنۍ اندر۔ صلوات۔ یا تسُنٛد سارن ہن گرفتار، نتہٕ زِندَے کرہن گرفتار۔ نتہٕ اَنُن سُہ زِندَے گِرفتار۔ مولان دوٚپُس، "اَدٕ وۄنۍ کیٛاہ چھُ چون اِرادٕ؟" دوٚپنَس، تٔمۍ دوٚپ، "تیٚلہِ دِمَے بہٕ نیتٕر، ییٚلہِ ژٕ علی مرتضیٰ سُنٛد سر۔" دوٚپنَس، "پَتہٕ کیٛاہ کوٚرُتھ ژےٚ؟" أمۍ ووٚنُس واپس، یہِ بوٗزِتھ کٔرٕم نہٕ تارا زن تٲیِلا، یہِ بوٗزِتھ کٔرٕم۔ آ، وۄنۍ یِمو پنٕنۍ گواہ۔ ژھانٛڈٲنی۔ کٔرٕم دایرا چھُس ژھانٛڈٲنی۔ سُے بوز۔ بہٕ چھُس ژھانٛڈان حضرت علی علیہ الصلوۃ والسلام۔ مگر مےٚ کیٛاہ اوس دِلس منٛز یہِ گُمان؟ تُہۍ دیٖزیو کَن۔ مےٚ اوسُم یہِ خیال چھا کٲنٛسہِ مجال؟ مےٚ اوسُم یہِ سٲری مولا سٕنٛدِ لولہٕ، سٲری یِیِو برکت امام زمان سٕنٛدِ لولہٕ۔ یہِ شعر آسہِ کرٲنی۔ منٛزٕ دُنیاہس مےٚ شیرا سۭتۍ۔ دوٚپنَس، مےٚ اوس یہِ پننہِ جایہِ خیال، دُنیاہَس منٛز چھا کٲنٛسہِ یِم پاوٲرٕس تہٕ مےٚ شیرَس تہِ کَرِ؟ اما ژےٚ کوٚرتھم یہِ حال، بہٕ گوس بے حال۔ ژےٚ کوٚرتھم ییٚلہِ مےٚ دوٚپ، ژےٚ تھٲیِتھ مےٚ نَرِ زنٛگہِ اُستخان پھٕٹرٲیِتھ، وۄنۍ روٗز نہٕ مےٚ سۄ توقع، مےٚ چھُ پھیران اَکہِ چیٖزُک، پھیرٲنی۔ کیٛاہ کَرٕ وعدُک سٮ۪ٹھاے صلوات پٔرِو۔ دوٚپنَس، کیٛاہ کَرٕ وعدُک چھُم سٮ۪ٹھاہ۔ آوُن مولا زوٗنۍ مولا پَنٕنۍ گَبر۔ مولان کیٛاہ ووٚنُس واپس؟ یہِ بوٗزِتھ، ییٚمِس ییٚمِس حاجت آسیو، مےٚ ذلیٖلَس کُن وٕچھزٮ۪ن کینٛہہ۔ آرام سان پننہِ پننہِ جایہِ أتی بِہِتھ ؤنۍزیو۔ دِل پھٕٹِتھ آلو کٔرۍزیو پننِس وقتہٕ کِس اِمامَس۔ یہِ بوٗزِتھ دَپٮ۪س شاہِ عرب، نیرِ یے ژےٚ مطلب، نیرِ یے۔ نیرِ یے ژےٚ۔ یہِ بوٗزِتھ دَپٮ۪س شاہِ عرب، نیرِ یے ژےٚ مطلب ژھوٚٹ، نیرِ یے۔ امیر المومنین علیہ۔ ژےٚ نیری مطلب، اگر نیری مطلب، بہٕ گوس سُہ، بہٕ کُس، ژےٚ چھے پتہ بہٕ کُس چھُس؟ أمۍ دوٚپُس، نہ حظ، مےٚ نہ چھَنہٕ پتہ کینٛہہ۔ ژٕ کُس چھُکھ؟ یہِ گوٚو مدیٖنَس منٛز عام اِنسان سُنٛد حال، یہِ ما زانہِ علی مرتضیٰ ہَس؟ أمۍ ییٚلہِ مےٚ یوٗت مان ژٕ لرِ لرِ بٔتھِ روٗد شوق اوس۔ ییٚلہِ نہٕ مےٚ تھوٚو وۄنۍ بسارت تھوٚد وۄتھنَس، پانہٕ کیُتھ آسہِ دیٖنہٕ دُنیاہُک بادشاہ جنابِ مولایہِ کائنات۔ دوٚپنَس، مولانا دوٚپُس، اگر ژےٚ وۄنۍ مطلب نیری، وۄنۍ وَن بہٕ کُس چھُس۔ دوٚپنَس، وَن حظ۔ دَپٲنی، مےٚ چھُم علی ولی دَپان۔ یہِ چھُ وَنان، مگر ساتھی ووٚننَس واپس۔ مےٚ چھُم علی وٲلۍ۔ مےٚ چھُ وَنان علی، خۄدایہِ سُنٛد نُمایندٕ، خۄدایَن چُنمُت۔ واپس کیٛاہ چھُس وَنان، یِم زٕ بند دیٖزیو مےٚ وَننہٕ موٗجوٗب۔ بہٕ دَیہِ وَتہِ تِم سَر، پھیرن اثر، بہٕ دَیہِ وَتہِ۔ کھوژٲنی مرنس ژٕ شیر، شمشیر چھُنہٕ شیر مارنس۔ بہٕ چھُس دِوان خۄداے سٕنٛدِ وَتہِ منٛز سر۔ مگر واپس چھُس نہٕ پھیران۔ ژٕ کر، ژےٚ کم حربہٕ چھِی کرٕنۍ استعمال؟ ژےٚ کم ہُنر چھِی آزماوُن؟ اتھ راتہِ جنگی بر قدم ترٛاوِ سر کلامِ حیدر۔ بوٗزِتھ کلام۔ ؤنِو مےٚ سۭتۍ سٲری مولا سُنٛد لولہٕ۔ اوٚنُن ایمان شاہس اوس پھیرٲنی أنٛدۍ۔ ایمان اوٚنُن مولاہس أنٛدۍ أنٛدۍ۔ بس، بس۔ اوٚنُن ایمان شاہس اوس۔ مول فوج ہٮ۪تھ۔ دوٚپنَس، "أکیٛاہ یِمَے حظ چھِ۔" أمۍ ووٚن یِمَن، دوٚپنَکھ، "ترٛٲیِو ایٖمان پَنُن، ترٛٲیِو پَنُن دیٖن، یِیِو ایٖمانَس کُن۔ بہٕ کَرو تعلیٖم تہٕ تلقیٖن رسوٗلِ خۄدایہِ سٕنٛدِس اِسلامَس۔ یہِ رسوٗلِ خۄدایَس خۄدایَن نٲزِل کوٚر، حُکُم دیُت۔" یِمو مونُس نہٕ کِہیٖنۍ۔ میٖج ہر۔ بس۔ وۄنۍ ییٚمہِ ساتہٕ یہِ وۄتھراوان چھُ صفن ہٕنٛدۍ صفہٕ جنابِ مولایہِ کائنات، اَمہِ پتہٕ دوٚپ مولان، "وۄنۍ نیرٕ بہٕ۔" کوٚرُن أمِس کورِ، وۄنۍ سا بَنہِ مُسلمان، کوٚرُن أمِس کورِ نکاح جناب أمِس، یہِ ہسا یہِ دادِ زنٛگِس سۭتۍ، حارث بن ربیع سٕنٛزِ کورِ۔ ییٚلہِ أمِس مۄکلوو نکاح پٔرِتھ، اَمہِ پتہٕ ووٚن دادِ زنٛگی سٕنٛدِ أمۍ ہیہَر بابن، دوٚپنَس، "مےٚ کیٛاہ چھُ کَرُن؟ مےٚ کیٛاہ چھُ کَرُن؟" دوٚپنَس، "ییٚمِس گژھِ وفا کَرُن عہدَس۔" پوٚرنَس وۄنۍ تِتھَے پٲٹھۍ، یِتھ پٲٹھۍ دیٖنِ خیر البشرس منٛز ٲییٖن چھُ، تَمے اندازٕ پٔرنَس نکاح، وکالت۔ ییٚلہِ یہِ وکالت پٔرٕن، یہِ مصنف وَنان، یہِ مصنف وَنان، دَپان، بہٕ وَنہٕ ہاو، گرٛاو ہٮ۪کہٕ نہٕ بہٕ کٔرِتھ۔ دُنیاہَس منٛز ییٚمِس تہِ مُشکِل آو، ییٚمِس تہِ مُصیٖبت آو، ییٚمِس تہِ سختی آیہِ، ییٚمِس تہِ سختی آیہِ، کینٛہہ ناو چھُ أمِس ہنٛگہٕ منٛگہٕ ژَلان نیٖرِتھ۔ ییٚتہِ چھُ پیوٚمُت جوان اَکھ ڈوٗنٛگُلۍ پٮ۪ٹھ، خالقس سیٖن شفیع، حضرت قاسمہٕ سُنٛد سُہ پارٕ پارٕ بدن، جناب علی اکبرُن پارٕ پارٕ بدن، جناب حضرت عون محمد سُنٛد پارٕ پارٕ بدن۔ بیٚیہِ یِیِن سُہ بدن شفیع جناب علی اکبرُن خالقس، یتھ امام حسینن ییٚلہِ نیزٕ کوٚڑ، اَمہِ پتہٕ کوٚرُن بابس آلو۔ دوٚپنس، "ہے بابا، بابا، لوٚگ یا حسین فدا چٲنِس ناوس؟ مےٚ وَن تہٕ، خیبرُک دروازٕ اَتھن کٮ۪تھ تُلُن چھا سہل کِنہٕ 18 وُہٕرِس جوان سُنٛد بدن مُبارک؟" خالقِ کائنات کٔرنس ییٚتھۍ ساتس منٛز شفایہِ کُلی عطا۔ ییٚتھۍ ساتس منٛز تھٲوِ تٔمۍ سٕنٛدِس مٲلِس تہٕ ماجہِ تھٲوِن تٔمۍ سُنٛد سایہِ موٗجوٗد۔ اگر کانٛہہ بٮ۪مار آسہِ یتھ گامس منٛز، یتھ علاقس منٛز، یا یورٕ گٔژھِنۍ التماس دُعا کرٕنۍ، پروردگار عالم کٔرنکھ بٮ۪مارن کٔرنکھ ییٚتھۍ ساتس منٛز شفایہِ کُلی عطا۔ دپان ییٚلہِ پانس آو مُشکِل مولایہِ۔ پانس آو۔ ووٚن، ووٚن کربلا۔ وصیت پانہٕ امام حسین یہِ مرگو، ییٚلہِ بٲے سٕنٛز وصیت پانہٕ ییٚلہِ حضرت زینبس مُشکِل آو، امام عصر، حضرت امام زمان چھُ خوابس منٛز ودان۔ یہِ کران یہِ خواب وٕچھن وول عرض، مولا، تُہۍ چھِو علی اکبر کِس مرنس ودان؟ تُہۍ چھِو ودان علی اکبر کِس مرنس؟ دوٚپنس، اگر سُہ تہِ آسہِ ہے، سُہ تہِ وَدِ۔ دوٚپنس، تیٚلہِ آسکھ ودان جناب عباس سٕنٛدٮ۪ن بازو قلم۔ دوٚپنس، اگر عباس تہِ آسہِ ہے، سُہ تہِ وَدِ ہے۔ دوٚپنس، تیٚلہِ چھُکھ ودان امام حسین غریبی۔ دوٚپنس، اگر سُہ تہِ آسہِ ہے، سُہ تہِ وَدِ ہے۔ دوٚپنس، تیٚلہِ کتھ چھُکھ ودان؟ دوٚپنس، تیٚلہِ کتھ چھُکھ ودان؟ دوٚپنس، میٲنۍ جدن امام حسینن کرے تمام مصیبت برداشت، مگر اکھ مصیبت گوس نہٕ برداشت۔ دوٚپنس، کُس مصیبت؟ دوٚپنس، پنٕنۍ بیٚنہِ ییٚلہِ جناب زینب۔ مےٚ ووٚنوٕ تۄہہِ، تُہۍ دیٖتو کَن۔ ییٚلہِ جناب زینب، ییٚمۍ ذٲکرن پوٚر مےٚ یاد، خدا تھٲیِن علی اکبر نہِ پاسہٕ، أمۍ سٕنٛدِس مٲلِس أمۍ سُنٛد سایہِ موٗجوٗد۔ تۄہہِ تہِ کٔرِو امام حسینن غلامس سۭتۍ مشہوٗر۔ بہٕ وَنو تۄہہِ کَتھ، بس تُہۍ دیٖزیو داد، زِندگٲنی پٮ۪ٹھ چھُنہٕ بروسہٕ، یۄہس چھِ آیت آسمان آسان، زانہِ خۄدا۔ تُہۍ بوٗزِو کَتھ، جناب زینب آیہِ لوٚت لوٚت امام حسین سرس۔ ہٮ۪مت کھسہِ نہٕ کینٛہہ۔ یہِ چھےٚ وٲرِثِ بدرِ حُنین۔ أمۍ چھُ روٚٹمُت میٖراث مٲلِس نِش۔ کیٛاہ میٖراث؟ علمدٲری چھَس کٔرمٕژ حضرت عباسن، نٮ۪مازِ منٛز شہیٖد گژھُن چھُ روٚٹمُت امام حسینن۔ غریٖبی تہٕ مُسافِری روٚٹمُت جناب۔ تُہۍ دیٖزیو کَن، کَن دیٖزیو، کَن دیٖزیو۔ صرف ترٛٲیزیو تُہۍ ٲش وَس پٮ۪ٹھ۔ امام حسین سرس کُن کٔر نظر۔ امام حسین سرس ووٚن، بایا، اگر بہٕ یزیدس برونٛہہ کنہِ گژھٕ، یزید کیٛاہ وَنہِ مےٚ؟ اگر بہٕ یزیدس برونٛہہ کُن گژھٕ، یزیدس کیٛاہ وَنہِ بہٕ؟ بس یِمے زٕ باتہٕ۔ تُہۍ دیٖزیو کَن۔ فرموو بایو، دَپہَس۔ وۄنۍ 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 حٲجی، او حٲجی، ہے، بہٕ کَرٕ ہا اِنکار، بہٕ وَنہٕ ہا، بہٕ روزٕ ہا ژھاے۔ فرموو بایو، دَپہَس، مظلوٗمس بیٚنہِ۔ کُس کُس کورِ وول کرِ برداشت؟ یہِ بایا باسو، بایا باسو۔ کرنس تہِ وار چھُم نہٕ بیٚنہِ۔